نٮ۪صٕف شۄنٛگِتھ تہٕ اَڑِ گٲنٛٹہِ پتہٕ آسہِ پوٗرٕ پٲٹھۍ سٲری شۄنٛگِتھ۔ شبِ برات چھِ، براتُک مطلبٕے گوٚو، اکھ گوٚو برات، یتھ نہٕ أسۍ مہراز برات چھِ ونان، اکھ گوٚو سۄ برات، یہِ چھَنہٕ سۄ برات کینٛہہ، یہِ چھِ بدل برات۔ نجات، معافی، بری گژھُن، رہٲیی لبٕنۍ، اتھ معناہس منٛز۔ یُس لیٹر لیکھنہٕ چھُ یِوان، یُس نامہٕ لیکھنہٕ چھُ یِوان، یۄس چِٹھۍ لیکھنہٕ چھِ یِوان معٲفی خٲطرٕ، تتھ تہِ چھِ ونان برات۔ یہِ برات گٔے تمام تِمن اموٗرن نِش رہٲیی تہٕ نجات، بری گژھُن، پنُن پان بری کرُن، یِمو اموٗرو نِش اللہ تعالیٰ، خداے سُنٛد رسوٗل تہٕ امام ناراضی آسہِ، تِمو چیٖزو نِش پنُن پان بری کرُن۔ یہِ لیلۃ البرات یۄس أزِچ شب چھِ، یہِ لیلۃ البرات چھِ مثل لیلۃ القدر بڑٕ اہم، فضیلت واجِنۍ، اہمیت واجِنۍ، عظمت واجِنۍ تہٕ عبادت واجِنۍ۔ شبِ قدرس تہٕ شبِ براتس منٛز چھِ اکٕے فرق۔ شبِ قدرس منٛز تہِ چھِو تُہۍ یِوان احیا کران، راتس ہُشارٕ روزان۔ شبِ براتس منٛز تہِ چھِو راتس ہُشارٕ روزان۔ مگر شبِ قدرس منٛز چھِو احیا کران، سۭتۍ چھُو آسان قرآن۔ از چھُو احیا کران، سۭتۍ چھُو آسان قرآنِ ناطق۔ شبِ قدرس منٛز چھِ أسۍ قرآن تُلان سۭتۍ، کلس پٮ۪ٹھ تھاوان، پانس برونٛہہ کنہِ تھاوان، کھُلٲیِتھ تھاوان۔ از چھُو پانس سۭتۍ تُہۍ نِوان أمِس قرآنِ ناطقس، ییٚمۍ سُنٛد تولُدِ نوٗر أزۍ شبس منٛز چھُ گوٚمُت۔ شبِ قدرس منٛز چھُ نزوٗلِ قرآن تہٕ شبِ براتس منٛز چھُ تولُدِ نوٗر۔ روایتن منٛز چھُ زِ اللہ تعالیٰ چھُ پننہِ ذاتٕچ قسم کھٮ۪تھ ونان زِ یُس تہِ شبِ براتس منٛز مےٚ منٛگہِ، بہٕ ترٛاون نہٕ سُہ حاجت وغٲر کینٛہہ، بہٕ ترٛاون نہٕ سُہ خٲلی اَتھٕ کینٛہہ، ییٖتِس کالس نہٕ سُہ مےٚ معصیتُک سوالہٕ کرِ، غلط چیٖزُک سوالہٕ کرِ، نتہٕ ترٛاون نہٕ بہٕ کینٛہہ، خٲلی ترٛاون نہٕ کینٛہہ۔ از راتس منٛز چھُ آسمانس منٛز مُنادی آسان دِوان صدا، چھا کانٛہہ یُس مےٚ نِش مغفرت یژھِ؟ چھا کانٛہہ یُس بخششن تہٕ رحمتن ہُنٛد سوالہٕ کرِ؟ چھا کانٛہہ یُس بخشش منٛگہِ، برکت منٛگہِ، رزق منٛگہِ، عمر منٛگہِ، زندگی منٛگہِ؟ یہِ سورُے چھُ از اللہ تعالیٰ دِوان۔ ؤلِو یِمو یتھ شبس منٛز، یتھ برکت والنہِ شبس منٛز سۭتۍ رٹون صاحبِ زمان، قائمِ آلِ محمد، حضرت امام زمانہ عجل اللہ تعالیٰ فرجہ الشریف۔ اکھ صلوات پرِ محمد۔ دراصل چھُنہٕ ییٚتہِ جشن مناونس مسلہٕ یہِ زِ اَسہِ چھُ پٮ۪وان پانے وَنُن، پٔرِو سا وۄنۍ صلوات۔ نتہٕ پرِ نہٕ صلوات کانٛہہ۔ ییٖتِس کالس نہٕ یورے وَنو صلوات پرٕنۍ، صلوات تہِ پرِ نہٕ کانٛہہ۔ تہٕ یہِ شب چھُ سُہ شب، شوٗبہِ نہٕ اَمیُک اکھ تہِ لمحہٕ ضایع کرُن کینٛہہ۔ تُہۍ چھِو سٲری وٕنکیٚس عبادتس منٛز مشغوٗل۔ تُہۍ چھِو سٲری محضرِ خدایس منٛز، محضرِ امام زمانس منٛز۔ شیعہ مٔشراون نہٕ زٕ برات زٕہٕنۍ تہِ۔ یُس شیعہ آسہِ، سُہ مٔشراوِ نہٕ زٕ برات زٕہٕنۍ۔ اکھ گوٚو شبِ برات، بیٚیہِ گوٚو سورہ برات۔ یِم زٕ برات مٔشراون نہٕ شیعہ، تِکیازِ اتھ چھُ اکھ فلسفہٕ پتہٕ۔ سورہ براتس تہِ چھُ فلسفہٕ پتہٕ، یتھ شبِ براتس تہِ چھُ یِہوے فلسفہٕ پتہٕ، یُس مےٚ تۄہہِ برونٛہہ کنہِ ووٚن۔ اللہ تعالیٰ ونان، یا ایھا الذین آمنوا، یُس نا آیت مےٚ پٔر گۄڈٕنیتھ، اے مومنو، اے 15 شعبان کہِ مجلس منٛز، محفلس منٛز، جشنس منٛز شرکت کرن والیو، اتقوا اللہ، اکھ کٔرِو تقوی اختیار، وکونوا مع الصادقین، بیٚیہِ روٗزِو تِمن سۭتۍ یِم کیٛاہ آسن؟ پٔزۍ آسن، صادقین آسن۔ آز چھُ چھُ، آز چھُنہٕ امام سُنٛد دۄہ کینٛہہ۔ کُنہِ ساتہٕ چھِنہ أسۍ دۄہ مناوان، یوم، آز چھا امام سُنٛد دۄہ؟ نہ، آز چھُ امام سُنٛد سالگرہ۔ فرق چھےٚ نا، دۄہس تہٕ سالگرہس چھِ فرق۔ دۄہس منٛز بِہِو تُہۍ ژھۄپہٕ کٔرِتھ، غمگیٖن حساب، مگر سالگرہس منٛز کیٛاہ چھُ روزُن؟ شاد تہٕ خۄرم چھُ روزُن۔ دُنیا چھُ اعلان کران، دپان چھُ، دُنیا چھُ ونان، سٲنۍ امام ہسا ٲسۍ۔ أسۍ چھِ آز اعلان کران، سون امام ہسا چھُ۔ فرق چھا کِنہٕ نہ؟ یہِ ٲسۍ تہٕ چھُ، اتھ منٛز چھا فرق؟ دُنیہٕچ آسمان زٔمیٖن فرق چھِ۔ یہِ چھُ وٕنکیٚنس، أسۍ چھِ زِندٕ امامس ہدیہ تبریٖک ونان۔ أسۍ چھِ ہیپی برتھ ڈے کٔمِس ونان؟ زِندٕ امامس، پانس برونٛہہ کنٮ۪تھ۔ شب قدرس متعلق چھُ اللہ تعالیٰ ونان، "تنزل الملائکۃ والروح فیہا۔" اتھ شب قدرس منٛز ہسا چھِ نٲزِل گژھان۔ نٲزِل چھا گٔمٕتۍ کِنہٕ نٲزِل چھِ گژھان؟ آز تہِ چھِ نٲزِل گژھان۔ یہِ چھُنہٕ اللہ تعالیٰ ونان نٲزِل ہسا گٔے، بلکہِ آز تہِ ییٚمہِ ییٚمہِ ساتن شب قدر آسہِ، اتھ شب قدرس منٛز چھِ روح تہٕ ملٲیِک نٲزِل گژھان۔ یہِ سوٗرٕ چھِ برحق، اوس تہِ، روزِ تہِ ہمیشہِ برحق۔ تا قیامت روزِ، تا قیامت روزِ یہِ سوٗرٕ ونان، ییٚمہِ ساتن شب قدر یی، ملٲیکہ گژھن نٲزِل۔ اکھ خاص نۄقطہٕ چھُس یژھان بہٕ ونُن، تُہۍ سمجھیزیو یہِ اصل پٲٹھۍ، پتہٕ ترِ تۄہہِ فکرِ تُہۍ کتھ مجلس منٛز چھِو تہٕ تۄہہِ کِتھ پٲٹھۍ پزِ روزُن، تۄہہِ کِتھ پٲٹھۍ پزِ ہُشیار روزُن۔ یا چھُ ملائکہ چھُ نٲزِل گژھان۔ غیر معصوٗمس سٕنٛز توانٲیی چھنہٕ تیٖژاہ زِ تِم ہٮ۪کن نزوٗلِ ملائک برداشت کٔرِتھ۔ یُس غیر معصوٗم آسہِ، سُہ ہیٚکہِ نہٕ نزوٗلِ ملائک برداشت کٔرِتھ کینٛہہ۔ بس اُمتس منٛز چھُنہٕ کٕہٕنۍ تہِ، اُمتس منٛز چھُنہٕ کٕہٕنۍ تہِ یُس یہِ ملکن ہُنٛد نزوٗل شب قدرس منٛز برداشت کرِ۔ کٕہٕنۍ چھُنہٕ۔ بس کانٛہہ گژھِ آسُن یُس نزوٗلِ ملائک برداشت ہیٚکہِ کٔرِتھ، تٔمۍ سٕنٛدِ خٲطرٕ چھُ شرط۔ سۄ شرط کیٛاہ چھِ؟ راتھ اوس رسول صلی اللہ علیہ وآلہ وسلمس پٮ۪ٹھ نزوٗل گژھان، آز گژھِ تٔمِس پٮ۪ٹھ نزوٗل یُس رسولس سۭتۍ نسبت آسہِ تھاوان۔ راتھ اوس رسولس پٮ۪ٹھ نٲزِل گژھان، سُہ اوس برداشت کران، آز کُس کرِ برداشت؟ آز کرِ سُے برداشت ییٚمِس رسولس سۭتۍ کانٛہہ نسبت آسہِ۔ توے ووٚن رسول خدا صلی اللہ علیہ وآلہ وسلمن، "انی تارک فیکم الثقلین۔" ہے، زٕ چیٖز آسو بہٕ تۄہہِ درمیان ترٛاوان۔ یہِ قرآن تہِ روزیو، میٲنۍ اہل بیتا، لن یفترقا، یِم نہ گژھنو نہٕ پانہٕ ؤنۍ جُدا کینٛہہ۔ بس رسول صلی اللہ علیہ وآلہ وسلم سُنٛد اعتماد وٕچھِو پننِس خوٗنس پٮ۪ٹھ، پننِس خوٗنس پٮ۪ٹھ۔ رسول چھُ ونان، "ہے محمدہ یِیو"، یعنی محمد چھُ ونان، "محمد یِیو۔" محمد چھِ دپان، "محمدہ روزیو۔" رسول سُنٛد اعتماد پننِس خوٗنس پٮ۪ٹھ۔ حضرت نوحن ہیوٚک نہٕ ضمانت دِتھ پننِس أکِس نیٚچوِس، ہیٚکہِ نہٕ دِتھ۔ ییٚمہِ ساتہٕ نہ طوٗفان آو، حضرت نوحن ہیوٚک نہٕ ضمانت دِتھ پننِس أکِس نیٚچوِس، مگر رسول خدا صلی اللہ علیہ وآلہ وسلم بَہَن بَہَن ہٕنٛز ضمانت دِوان۔ کُس چھُ ونن وول؟ وما محمد الا رسول۔ یہِ چھُ رسول ونن وول، محمد ونن وول۔ کُس محمد ونن وول؟ وما ينطق عن الهوى ان هو الا وحي يوحى۔ یہِ چھُ سُہ رسول ونن وول یُس نہٕ ہوا تہٕ ہوس سۭتۍ چھُ ونان کینٛہہ، یُس یہِ تہِ ونان چھُ تہِ چھُ آسان اللہ تعالیٰ سٕنٛز وحی۔ بہٕ چھُس نہٕ تِمن مُخٲطِب یِم تٔمِس بشر چھِ ونان۔ بہٕ چھُس دپان تٔمۍ سٕنٛدِ زندگی ہُنٛد ہر لحظہٕ چھُ سُہ رسوٗلٕے۔ ہر لحظس منٛز چھُ سُہ رسول، ہر وقتہٕ چھُ رسول۔ اس لیے رسول چھُ تۄہہِ ونان، اگرے زانٛہہ میٲنِس رسالتس پٮ۪ٹھ کُنہِ تہِ زمانس منٛز تا قیامت شک کوٚروٕ، اصل پٲٹھۍ حض بوٗزِو، اگرے زانٛہہ تا قیامت میٲنِس رسالتس پٮ۪ٹھ کٲنٛسہِ شک کوٚر، سُہ ترٲیِن میانٮ۪ن اولادن پٮ۪ٹھ نظر۔ اگرے محمد بوزنہٕ یِیَس، تیٚلہِ ترٮ۪س فکرِ بہٕ اوسُس رسول۔ تِکیازِ اتی محمدٕے محمد بوزنہٕ، تیٚلہِ کرِ یہِ تصدیٖق، وما محمد الا رسول۔ کونوا مع الصادقین۔ یہِ آیت تہِ چھِ ہر دورٕ خٲطرٕ، ہر عصرٕ خٲطرٕ، ہر وقتہٕ خٲطرٕ برحق۔ حضرت سلمان فارسیَن کوٚر سوال پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، یہِ کونوا مع الصادقین، یہِ کمن صادقینن سۭتۍ چھُ اَسہِ روزُن؟ رسول صلی اللہ علیہ وآلہ وسلم ونان، یہِ کونوا مع الصادقین ہسا چھُ مخصوص میٲنِس برادرس امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلامس سۭتۍ، بیٚیہِ تٔمۍ سٕنٛدٮ۪ن اولادن منٛز یِم تا قیامت اوصیا یِن، تِہنٛدِ خٲطرٕ چھُ یہِ مخصوص، یہِ صادقین۔ گوٚو، یہِ صادقین چھِ علی تہٕ علی سٕنٛدۍ اولاد۔ اس لیے حضرت عبداللہ ابن عمر تہِ تفسیر کران، کونوا مع الصادقین، اے محمد و اہل بیتہ۔ مع الصادقین ہسا گٔے محمد تہٕ تٔمۍ سٕنٛدۍ اہل بیت علیہم السلام۔ وۄنۍ وٕچھِو تُہۍ کردارٕچ یکسانیت کیٛاہ چھِ۔ کردارٕچ یکسانیت چھِ ییٖژاہ، یہِ گۄڈٕنیُک وَنہِ تی چھُ وَنان۔ تُہۍ ہیٚکِو گۄڈٕنِکہِ سٕنٛدِ قولس نسبت دِتھ ٲخٕر کِس قولس سۭتۍ۔ چھُنہ یہِ حدیث چھُ، اَسہِ منٛز چھُ حدیث۔ اگر تۄہہِ پَے آسہِ کانٛہہ حدیث ہسا چھُ ائمہ معصومیٖنو ؤنمٕژ، مگر یہِ آسہِ نہٕ پَے یہِ چھا امام جعفر صادقن ؤنمٕژ کِنہٕ یہِ چھِ امام رضا علیہ السلامن ؤنمٕژ، تُہۍ کیٛاہ حض ؤنِو؟ اَسہِ چھُ آمُت وننہٕ، تُہۍ دِیِو کٲنٛسہِ سۭتۍ تہِ نسبت، تِکیازِ سانٮ۪ن قولن درمیان چھِنہٕ آسان تضاد کینٛہہ۔ یہِ گۄڈٕنیُک چھُ ونان، تی چھُ ونان ٲخری تہِ۔ خالق نے کچھ اس طرح سے سنوارے ہیں محمد، خالق نے کچھ اس طرح سے سنوارے ہیں محمد، کہ ہر دور میں ہر انسان کو پیارے ہیں محمد۔ اکثر درِ زہرا پہ جبرائیل نے یہ سوچا، پیغام کسے سناؤں، یہ سارے ہر ایک ہے محمد۔ پنج نعرے، پنجتن، ایک نعرۂ حیدری، حیدری۔ بس یہ سارے ہیں محمد، تِکیازِ ساری چھِ اَکے نوٗرٕ سۭتۍ بنیمٕتۍ، سارنٕے چھِ اَکٕے روح، سارنٕے چھِ اَکٕے ذات، فرق چھنہٕ کٕہٕنۍ۔ یِمن منٛز درمیان چھنہٕ کانٛہہ جُدٲیی۔ 14 آسن، مگر سٲری چھِ صادق۔ کٲنٛسہِ ہٕنٛدِس قولس تہٕ عملہِ منٛز چھُنہٕ اختلاف کینٛہہ۔ 14 چھُ، تعدادُک مسلہٕ چھُنہٕ کینٛہہ۔ ظٲہِرن شکلہِ منٛز آسہِ فرق، ظٲہِرن عملہِ منٛز آسہِ فرق، مگر عملہِ ہٕنٛز حقیٖقت چھِ سارنٕے کُنی۔ یِتھ پٲٹھۍ کانٛہہ چھُنہ سفر کران کران نٮ۪ماز پران، کُنہِ پکوٕنِس وسیٖلس منٛز، کُنہِ گاڑِ منٛز، کُنہِ ٹرینہِ منٛز پرِ نٮ۪ماز، أمِس کیٛاہ حُکُم چھُ؟ أمِس چھُ قبلہٕ رٹُن۔ یہِ چھُ آسان پننہِ جایہِ گاڑِ منٛز یا ٹرینہِ منٛز اورٕ یورٕ۔ لُکھ کیٛاہ وٕچھان؟ لُکھ چھِ دپان، یہِ چھِ پنٕنۍ ڈایریکشن بدلاوان، چھُنہ؟ مگر یِم چھِ آسان ڈایریکشن بدلٲومٕژ۔ أمۍ چھِ آسان پنٕنۍ ڈایریکشن أکسٕے جایہِ کُن تھٲومٕژ۔ لُکن چھُ باسان، یہِ ما بدلے، أمۍ ہا بدلوو پنُن پان۔ مگر یہِ چھُنہٕ آسان پنُن پان بدلوومُت کینٛہہ، بلکہِ أمۍ چھِ آسان حقیٖقتاً اَکٕے ڈایریکشن قبلٕچ رٔٹمٕژ۔ أمۍ چھِ آسان ہر ڈایریکشن منٛز کعبسٕے کُن بُتھ تھوومُت۔ یِتھ پٲٹھۍ چھُ باسان لُکن، ہے، الگ الگ ہا چھِ، مگر یِم نہ چھِی نہٕ الگ کینٛہہ، یِم ہا چھِ أکسٕے جایہِ کُن، یِم ہا چھِ أکسٕے جایہِ۔ اس لیے تۄہہِ باسہِ أچھ چھِ 14، تِکیٛازِ 14 چھِ نا؟ تۄہہِ باسان أچھ چھِ 14، مگر نظر چھِ ژۄدوٕنی کُنی۔ تۄہہِ باسہِ تۄہہِ باسہِ مُختٔلِف چیٖز، تۄہہِ باسہِ اَتھٕ چھِ 14، مگر یِہُنٛد کٲم آسہِ کُنی۔ تۄہہِ باسہِ قدم آسہِ یِہِنٛدۍ 14، مگر یِہُنٛد اقدام آسہِ کُنی۔ تۄہہِ باسہِ یِہُنٛد دِل ہسا چھُ 14، مگر اِرادٕ چھُ ژۄدوٕنی کُنُے۔ یِم چھِنہٕ الگ اکھ أکِس نِش کینٛہہ۔ ناو آسن الگ الگ، تِکیازِ یِم چھِ 14۔ مگر کردار سانچہِ چھُ یہِ زِ اَکُے چھُ۔ سُہ سانچہِ کیٛاہ چھُ؟ سُہ سانچہِ چھُ اولنا محمد، اوسطنا محمد، آخرنا محمد، کلنا محمد۔ تہٕ یِمنٕے متعلق ونان، کونوا مع الصادقین۔ گۄڈٕنیُک تہِ ہا چھُو صادق، مٔنٛزِم تہِ ہا چھُو صادق، ٲخری تہِ چھُو صادق۔ کردار و صورت، علم و حلم، یِہٕنٛز نجابت تہٕ طہارت، دۄہس وٕچھتون یا راتس وٕچھتون، ژادرِ منٛز وٕچھتون یا بسترس منٛز وٕچھون، سٲری باسان کُنی۔ اگر نہٕ یقیٖن گژھِ نا، اگر نہٕ یقیٖن گژھِ، اگر نہٕ تۄہہِ یقیٖن گژھِ، نظر ترٛٲوتو دۄہلہِ ممبرِ غدیرس پٮ۪ٹھ۔ زٕ نفر چھِ آسان ممبرِ غدیرس پٮ۪ٹھ، مگر وٕچھن والٮ۪ن چھُ یِوان بوزنہٕ اَکُے نفر۔ یہِ گٔے راتٕچ مثال، یہِ گٔے دۄہلِچ مثال۔ تی حظ، راتٕچ مثال تہِ دِما؟ ترٛٲوتو شبِ ہجرت بسترِ رسالتس پٮ۪ٹھ نظر، لُکن چھُنہٕ بوزنہٕ یِوان، یہِ بسترس پٮ۪ٹھ علی چھا کِنہٕ محمد چھُ؟ یِمن پرزناوُن اوس مُشکِل، توے دِتۍ قۄدرتن یِمن لقب، تاکہِ مخصوٗص گژھن، نسبت گژھن۔ لقب آیکھ توے دِنہٕ الگ الگ۔ نتہٕ چھِنہ سٲری شہیٖد، نتہٕ چھِنہ سٲری کاظم، نتہٕ چھِنہ سٲری رضا، نتہٕ چھِنہ سٲری تقی تہٕ نقی۔ یِمن کیازِ آیہِ الگ الگ لقب دِنہٕ؟ امہِ خٲطرٕ پرزناوکھ۔ سید الشہداء ہسا چھی ترٛیٚیِم صادق، سید الساجدین ہا چھی ژوٗرِم صادق، عسکری ہا چھی کٔہِم صادق، تہٕ مہدی ہا چھی بٔہِم صادق۔ بس عظمت خاتم النبیینس پٮ۪ٹھ یُس مۄہرِ تصدیق ثبت کرِ، تٔمِسٕے چھِ ونان مہدی۔ پیغمبر سٕنٛدِس اعتمادس یُس نٔو زندگی عطا کرِ، تٔمِسٕے چھِ ونان مہدی۔ تہٕ أزکِس دورس منٛز یُس وما محمد الا رسول سٕنٛز تصدیق کرِ، تٔمِسٕے چھِ ونان مہدی۔ یہِ مہدی ہر دورس منٛز أکِس نتہٕ أکِس شکلہِ منٛز یِوان۔ متوکلس اوس ظٲلِم، مگر قولِ پیغمبرس پٮ۪ٹھ اوسُس اعتماد تہٕ یقیٖن۔ ظٲلِم اوس متوکل عباسی خلیفہٕ، مگر قولِ پیغمبرس پٮ۪ٹھ اوسُس تیُتھ اطمینان زِ پَے ٲسٕس یِنہٕ وٲلِس چھُ ضروٗر یُن۔ یقیٖن اوسُس، تِکیٛازِ پیغمبر سُنٛد اوسُن بوٗزمُت، یِنہٕ وٲلِس چھُ یُن، بٔہمِس چھُ یُن، اعتماد اوسُس، یقیٖن اوسُس۔ توے ٲسِن امام حسن عسکری علیہ الصلوۃ والسلام سٕنٛدِس گرس منٛز CID تھٲومٕتۍ، تاکہِ یُتھُے کٲنٛسہِ زوجہ سٕنٛدِس حالتس منٛز حالت آثارِ حمل پٲدٕ گژھن، خبر کرن خلیفس۔ توے ٲسِن تھٲومٕتۍ CID۔ امام مہدی آو، مگر حضرت نرجس خاتوٗنس گٔے نہٕ آثارِ حمل پٲدٕ کینٛہہ۔ اللہ تعالیٰ ہس اوس انُن أزکہِ شبہٕ امام مہدی، آو، مگر آثارِ حمل گٔے نہٕ پٲدٕ کینٛہہ۔ کُس چھُ یِتھ پٲٹھۍ پٲدٕ گوٚمُت؟ کُس چھُ یِتھ پٲٹھۍ دُنیاہَس منٛز آمُت؟ چھا کانٛہہ آمُت؟ آ، مہدیَس وغٲر چھُ اکھ نفرا آمُت یِتھ پٲٹھۍ۔ مریم سلام اللہ علیہَس چھُ زامُت کُس؟ حضرت عیسیٰ۔ مگر تَتہِ تہِ اوس فرشتہٕ آمُت۔ جبریٖلن دیُت کیٛاہ تام پھۄکھ، جبریٖلن کوٚر بدن مس، القا کوٚرُن کلمت اللہ حضرت مریمس۔ جبریٖل آو، جبریٖلن دیُت پھۄکھ، جبریٖلن کوٚر بدن مس۔ سۄ ٲس عیسیٰ سٕنٛز موج۔ یوٚتَتھ جبرائیل آو، سۄ ٲس عیسیٰ سٕنٛز موج۔ مگر یہِ کٔمۍ سٕنٛز موج؟ یہِ نرجس خاتوٗن چھِ امام زمانہ سٕنٛز موج۔ ہُتہِ آو جبرائیل مس ہیوٚکُن کٔرِتھ بدنس، مگر ییٚتہِ چھُنہٕ جبرائیلس یُن کینٛہہ، ییٚتہِ ہیٚکہِ نہٕ فرشتہٕ یِتھ کینٛہہ۔ ییٚتہِ ہیٚکہِ نہٕ فرشتہٕ یِتھ۔ کیٛازِ؟ تِکیٛازِ ییٚتہِ چھَنہٕ تٔمۍ سٕنٛز جاے کینٛہہ۔ آ، یور ہیٚکہِ فرشتہٕ یِتھ۔ کَمہِ خٲطرٕ؟ یور ہیٚکہِ فرشتہٕ یِتھ گرٛٹہٕ پیٖسنہٕ خٲطرٕ اَتھ گرس منٛز۔ یور ہیٚکہِ فرشتہٕ یِتھ جوٗلہٕ جُلاونہٕ خٲطرٕ۔ یور ہیٚکہِ فرشتہٕ یِتھ درزی بٔنِتھ۔ یور ہیٚکہِ فرشتہٕ یِتھ خٲدِم بٔنِتھ۔ مگر مس کرنہٕ خٲطرٕ ہیٚکہِ نہٕ یَتھ گرس منٛز جبرائیل تہِ یِتھ کینٛہہ۔ صادقین، کونوا مع الصادقین، پٔزۍ زیرٮ۪ن سۭتۍ روٗزِو۔ اَسہِ چھُ یِوان وَننہٕ پٔزۍ زیرٮ۪ن سۭتۍ یِیِو۔ معیت تھٲیِو پٔزۍ زیرٮ۪ن سۭتۍ، صادقیٖنن سۭتۍ۔ امتس چھُنہٕ یہِ طے کرُن صادقیٖن کم چھِ۔ امتس چھُ